السلام علیکم دوستو، کیسے ہو؟ امید ہے آپ سب خیریت سے ہوں گے۔ اللہ تعالیٰ ہم سب کو صحت و سلامت رکھیں۔ نبی کائنات صلی اللہ علیہ وسلم فرمو، یُس بیمارس خبرِ گژھِ، ییٖتِس کالس بیمارس نِش یہِ ٹایم گُزارِ اور تمہِ پتہٕ پنُن گرٕ ییٚمہِ ساتہٕ یی، ییٖتِس کالس أمۍ سُنٛد سفر جٲری روزان چھِ گرٕ واتنس تام، نبی کائنات صلی اللہ علیہ وسلمو فرمو، سُہ ہسا چھِ جنتہٕ کِس باغس منٛز۔ بروایتِ مسلم شریف۔ نبی کائنات صلی اللہ علیہ وسلم سُنٛد طریٖقہٕ اوس، یہِ طریٖقہٕ چھِ اَسہِ رَٹُن، مگر أسۍ چھِنہٕ یہِ طریٖقہٕ رَٹان کینٛہہ۔ أسۍ چھِ ہٮ۪وان توتہِ پنٛنِس یہِ اَتھ بُغضس کٲم، پنٛنِس حسدس کٲم۔ مُسلمانس گژھِ نہٕ یہِ حسد تہٕ بُغض آسُن کینٛہہ، کیونکہ اَسہِ نِش چھِ رول ماڈل جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَسہِ چھِ أمۍ سُنٛدُے طریٖقہٕ رَٹُن۔ نبی کائنات صلی اللہ علیہ وسلم کُس طریٖقہٕ اوس، اَسہِ تہِ چھُ سُے طریٖقہٕ رَٹُن۔ نبی کائنات صلی اللہ علیہ وسلم اوس ہمساین منٛز اگر بیمار آسہِ کانٛہہ، نبی کائنات اوس تِمن خبرِ گژھان۔ اگر یہودیو منٛز بیمار آسہِ ہے، نبی کائنات اوس تِمن تہِ خبرِ گژھان۔ یہِ واقعہ آسیو تۄہہِ بوٗزمُت، نبی کائنات صلی اللہ علیہ وسلم اوس اکہِ وتہِ کنٹِنیو گُزر آسان، سفر آسان۔ اتھ وتہِ پٮ۪ٹھ ٲس اکھ خاتوٗن آسان، یہِ ٲس کٔنٛڈ دِوان دٔرِتھ اور شیٖشہٕ کھنجہِ دِوان دٔرِتھ اور ژھۄٹھ ٲس دِوان دٔرِتھ، کیونکہ امہِ سۭتۍ واتہِ تکلیف جناب محمد رسول اللہ صلی اللہ علیہ وسلمس۔ نبی کائنات صلی اللہ علیہ وسلمس کینٛہہ دۄہو پٮ۪ٹھ یہِ خاتوٗن گٔے نہٕ نظرِ کینٛہہ، أمۍ وٕچھ نہٕ اتھ وتہِ پٮ۪ٹھ ژھۄٹھ کینٛہہ، شیٖشہٕ کھنجہِ کٔنٛڈ وٕچھن نہٕ کینٛہہ۔ نبی کائنات صلی اللہ علیہ وسلمن فرمو صحابن، پننٮ۪ن یارن، ہو میانیو یارو، کینٛہن دۄہو پٮ۪ٹھ مےٚ گٔے نہٕ سۄ خاتوٗن نظرِ کینٛہہ، سۄ ٲس مےٚ کنٹِنیو ژھۄٹھ دِوان دٔرِتھ، کٔنٛڈ ٲس دِوان وتہِ پٮ۪ٹھ، شیٖشہٕ کھنجہِ ٲس دِوان دٔرِتھ، مگر دۄیو ترٛیٚیو دۄہو پٮ۪ٹھ اوس نہٕ ٹوٹل کینٛہہ، خبر خیرتٕے چھا۔ صحابہ ؤتھِس، یا رسول اللہ صلی اللہ علیہ وسلم، سۄ خاتوٗن حض چھِ بٮ۪مار۔ سۄ حض چھِ یہوٗدۍ خاتوٗن، سۄ حض چھِ بٮ۪مار۔ نبی کائنات صلی اللہ علیہ وسلمن فرمونس، صحابو، وٕچھان کیٛاہ چھُ؟ پٔکِو، أسۍ گژھو تٔمِس خبرِ۔ صحابہ ہٮ۪تھ، نبی کائنات صلی اللہ علیہ وسلم ہٮ۪تھ یِم آیہِ أمِس خاتوٗن نِش اور أمِس ہیٚژٕکھ خبر۔ یہِ خاتوٗن وَنان، یا رسول اللہ صلی اللہ علیہ وسلم، وٲقعی چھِو تُہۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ کوتاہ تکلیف دیُتمو تۄہہِ، ییٚمہِ ساتہٕ تُہۍ وَتہِ ٲسِو پَکان، بہٕ ٲسٕس کٔنٛڈ دِوان دٔرِتھ اور بہٕ ٲسٕس شیٖشہٕ کھنجہِ دِوان دٔرِتھ، بہٕ ٲسٕس ژھۄٹھ دِوان دٔرِتھ، یا رسول اللہ صلی اللہ علیہ وسلم۔ تَمہِ پَتہٕ تھوٚو نہٕ تۄہہِ سُہ یاد، یا رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ ؤنِو حض کلمہٕ، بہٕ حض پَرٕ کلمہٕ۔ اور یہِ خاتوٗن بنے مُسلمان۔ یہِ اوس طریٖقہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد۔ یہِ طریٖقہٕ رَٹُن چھُ اَسہِ تہِ، مگر اَمہِ باوجوٗد أسۍ چھِنہٕ یہِ طریٖقہٕ رَٹان کینٛہہ۔ اَسہِ چھِ أکِس مُسلمان سُنٛد مُسلمان سُنٛد حسد یِوان۔ اگر ہُہ شخص یہِ کٲم کران چھُ، نہ، یہِ گژھِ نہٕ یہِ کٲم کرُن کینٛہہ، أمِس چھُ اکھ حسد اکھ یِوان۔ مُسلمان گوٚو سُہ، ییٚمِس نہٕ کٲنٛسہِ ہُنٛد حسد آسہِ، کٲنٛسہِ ہُنٛد بُغض آسہِ۔ اگر ناراضگی آسہِ، یہِ مُسلمان گژھِ دوان دوان یورے گژھُن، پانہٕ ؤنۍ گژھِ نالمُت کرُن، یہِ حسد گژھِ دوٗر کرُن، یہِ بُغض گژھِ دوٗر کرُن، یہِ نفرت گژھِ دوٗر کرُن۔ یہِ اوس طریٖقہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ وٕچھِو، کُس کُس طریٖقہٕ کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلمو یہوٗدٮ۪ن سۭتۍ، اور یہوٗدۍ ٲسۍ مجبوٗر گژھان ایٖمان اننہٕ خٲطرٕ۔ مگر أزیُک مُسلمان، یہِ چھُ مُسلمان سٕے مُسلمانس نِش دوٗراوان۔ یہِ چھُ سون حال۔ رۄب دِیِن اَسہِ ہدایت، سٲلمن اُمتن محمدس کٔرِن رۄبِ کائنات ہدایت۔ آمین یا رب العالمین۔ نٔیِس ویڈیوس تام کٔرِو انتظار۔ السلام علیکم۔